عليهم ولا الضالين. یہ کیا گو؟ نہ کیا گو؟ زاد. کیا گو؟ یہ کیا گو؟ صاد. ات کیا فرق چھسا؟ کی فرق نہ کژا فرق چھس ونیو سے کدا چھس ہا کژا چھس تنی ونین چھن چھسا فرق کی کژا فرق چھس دبی یات چھ فیور کیا چھ یات کیا چھ کیا کیا یہ چھ پھیر رستی دبی واریا فرق چھس یہ کیا چھ یہ چھ صاد کیا چھ صاد یہ کیا چھ یہ کیا چھ صاد یہ کیا چھ صاد آو سمجھ یہ کیا چھ تو تو یہ کیا چھ زو کیا یہ کیا چھ زو یہ گو تو یہ کیا گو زو میں عربی پٹ کیا گو یہ تو یہ کیا گو زو سمجھا فرق چھ سا کژا واریا نہ واریا فرق چھ یہ ژہ ات فرق چھنہ اتس امی آئی چھ ات ہوتھ مز دی فرق یہ ژہ نہ تھاون زینس مز کیا اچھنا تو سے توتا تو سے توتا سمجھ آوا زو سے چھتا لکھت ضروف ضروف آسا لکھت ہے ضروف سمجھ آوا سمجھا تو سے توتا زو سے ضروف گویا تو زو فرق ایسا اتھے پہ سود سے تو زود سے واریا فرق فکر تو رہا اچھا یل وہ ایسا ہنا تر فکر وہی پان ہے سمجھ ولا والین چھا کن ولا دالین چھ ولا والین چھا کن ولا دالین چھ ٹھیک یل وہ یہاں ہے وہاں سمجھ چھ یمچ پرونانسیشن چھ الگ یمچ پرونانسیشن چھ یعنی یمک مقام چھ ایگزٹ پوائنٹ الگ یتر یہ نیرا چھ یہ چھ نیرا بیکی جائے لہذا یل یمن یہ فرق چھ تو ولا والین تو ولا دالین اس مز چھ فرق تیل چھ دنیا مز سارسی مز گژھ طوفان پھیر سمجھ آوا کیا دپے خدا گوئی رضی خدا گوئی رضی اگر دپے خدا چھ ژے رضی خدا چھ ژے یہ کیا دبائیں یہ کیا یہ لفظ یہ ما چھ گامک یا چھ ما شہرک یہ ما چھ بدل ای ونا تہ تو کتھ ونا یہ رضی دپے نا رضی نا یا چھ ونا رضی یا چھ ونا رضی دپے نا امس چھ گژھان شاید أمس ها اگر یہ گسا چھ کنس اگر یہ گو الگ مسئلہ چھ ہا اگر یہ پران چھ کان اگر یہ پران چھ تیل ون تمس دپس ژے چھک تعلق پیٹھ کران ژے چھک تعلق پیٹھ